گۄڈٕنیُک کمپٹِشن لوٚگ اَسہِ، یپٲرۍ چھِ برٛدر۔ بسم اللہ۔ شاباش۔ تیز۔ Cheers, brother, cheers. وارٕ وارٕ۔ Quick, quick. Cheers. یہِ برٛدر چھُ ییٚتٮ۪س حُذیف صٲب تہٕ 29 سیکنڈ گٔے۔ کٔرِو، کٔرِو سٹارٹ۔ کویِک۔ فاسٹ چھُ کرُن، مےٚ باسان بِلال صٲب ما نِیہِ یہِ ٹرافی۔ فاسٹ چھُ کرُن، کیازِ کہِ لیٖڈِنگ ٹایم یُس زن چھُ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کٲشِر مُسافِرس منٛز چھُ تۄہہِ آز بیٚیہِ ویلکم۔ آز چھُ اَسہِ گژھُن موموز کمپٹِشن تھاونہِ، چِل اینڈ گرِل۔ تہٕ یِم گٔے ٹرافی ترٛٮ۪ن خٲطرٕ، فٔسٹ، سیکنڈ، تھٲڈ۔ Second, third. آ۔ بیٚیہِ 1500، 1000، 500۔ آ، اَتھ منٛز روزان ترٛےٚ گرُپ۔ لۄکٹٮ۪ن ہُنٛد، مِڈل اکھ تہٕ بَڑٮ۪ن ہُنٛد۔ ترٛےٚ گرُپ روزان، 10 وُہُر، 11 وُہُر، 12 وُہُر، 13 وُہُر، 14 وُہُر، 15 وُہُر، 16 وُہُر تہٕ 17 وُہُر، 18 وُہُر، 18 وُہُر ہیوٚر کُن پَتہٕ 60 تام۔ 60۔ واتو بٕڑٕ تہِ ییٖتَن تہِ سُہ پَیی۔ بُزرگ تہِ ییٖتَن تہٕ کیٛاہ چھِ وَنان، ویٖڈیو روٗزِو تُہۍ وٕچھان، واریاہ مَزٕ لَگہِ، کیٛازِکہِ 75 ہُنٛد چھُ یہِ۔ 75 ہُنٛد چھُ۔ ماہِ رمضانَس تام چھِ یِم کنٹِنیوٗ چھِ کھٮ۪وان چَلان، زٕ زٕ ترٛےٚ ترٛےٚ کَران پارٹِسِپیٹ، ژور ژور کَران پارٹِسِپیٹ، کشمیٖری فُڈ آز پٮ۪ٹھ گژھان یِم وِلاگ تہِ شروٗع تہٕ بیٚیہِ باقٕے یۄس چیلنجِنگ ویٖڈیو یِن، تِم یِن کشمیٖری فُڈ چیلنجَس پٮ۪ٹھ۔ بیٚیہِ دوٚیِم چیٖز چھِ کہِ وٕنکیٚس یُس آز گژھِ، سُہ گژھِ پُلوامہِ کٮ۪ن، تہٕ پگاہ گژھِ پَتہٕ بارہمولہٕ کٮ۪ن، یِتھَے کٔنۍ سرینگرٕ، گاندربل تہٕ یہِ ڈِسٹرکٹ وایز۔ یِتھَے کٔنۍ تُہۍ روٗزِو وٕچھان تہٕ وٕچھتو تُہۍ برونٛٹھ کُن کَم کَم کیٛاہ یِن۔ أسۍ گژھو چِل اینڈ گرِل، پٔکۍتو اَسہِ سۭتۍ۔ یَتھ چھِ فیضان صٲب وزن ٹھیٖک۔ آ، وزنٕے چھِ، ترٛےٚ ٹرافی چھِ، قۭمتی ٹرافی چھِ یِم۔ یَتھ چھُ گوٚر ما تھاوُن بنٛدر کُن؟ تھٲیِوُن گُر أتی۔ تھاوُن تام أتی۔ تھٲیِوُن أتی۔ آ، تاپل یہِ۔ تہٕ چون گُر چھا ریڈی؟ میون گُر چھُ آسان ریڈی ہمیشہِ۔ اَسہِ ما پیٚیہِ آٹوٗ اَنُن؟ ہاں؟ آٹوٗ ما پیٚیہِ اَنُن؟ نہ، نہ، تیوٗت چھُنہٕ۔ چلو۔ چِل اینڈ گرِل وٲتۍ أسۍ، تہٕ پارٹِسِپیٹ چھِ یَپٲرۍ لۄکٹہِ آمٕتۍ۔ آز چھِ آمٕتۍ لۄکٹی۔ آ۔ گٔے کَپ، اَسہِ پیٚیہِ ڈیری اَکھ تہِ اَنٕنۍ فیضان صٲب۔ ڈیری تہِ پیٚیہِ اَنٕنۍ، کیٛازِکہِ یَتھ چھُ وۄنۍ اَسہِ حِساب تھاوُن۔ چِل اینڈ گرِل وٲتۍ أسۍ، تہٕ ییٚتٮ۪ن چھِ کینٛہہ برٛدر آمٕتۍ، یَپٲرۍ ہیٚکِو تُہۍ وٕچھِتھ سٲرسٕے۔ آز چھُ گۄڈٕنیُک کمپٹِشن گژھن وول، تہٕ یہِ روٗزِو تُہۍ وٕچھان یہِ وِلاگ، برونٛٹھ کُن کیٛاہ گژھِ۔ سا فیصل صٲب۔ آ، فی الحال گژھِ ییٚتٮ۪ن سیٹ اپ، تہٕ اِنشاء اللہ لاگو أسۍ یہِ فی الحال ترٛٮ۪ن خٲطرٕ ییٚتنَس کمپٹِشن، 18 وُہُر، 10 وُہُر، بیٚیہِ 14، 15 وُہٕرۍ۔ گۄڈٕنیُک کمپٹِشن لوٚگ اَسہِ، یَپٲرۍ چھِ برٛدر حُزی حُسیب صٲب، حُزی حُزیب۔ Sorry bro. پَنُن کیٛاہ دِیِو تُہۍ اَتھ منٛز؟ 100% دِمو۔ گۄڈٕنیُک تھٲیِو اَسہِ تُہۍ، تۄہہِ چھُوا ٹایم تھاوُن نوٹ۔ مےٚ تھوٚوُے ژےٚ اَن ٹایم، مگر ژےٚ چھُے تھاوُن مِنٹ، کیٛازِ بہٕ چھُس پَنُن دِوان 100%۔ یوٗت کَرو، تیوٗت کَرو۔ یہِ دِی نا وۄنۍ یِہوٚے ٹایم۔ حُزی حُزیب صٲب کرٛالہٕ پورِ پٮ۪ٹھ، تِم دِن ٹایم، اَمہِ پَتہٕ یِم برٛدر وَسَن، تِمَن دِیِو تُہۍ ٹایم، پَتہٕ روزِ تُہۍ ٹایم۔ یہِ چھُو تۄہہِ پنٛنہِ ناوٕ کَرُن، پٔتمہِ لَٹہِ گوٚوُ تۄہہِ تھوڑا مِسٹیک یَتھ منٛز چھِ، کیٛازِکہِ وۄنۍ یِن برٛدر تِم آسَن، تۄہہِ چھو پَیی کَم کَم یِن۔ تَتھ کُن تہِ دیُن۔ تہٕ سٹارٹ کَرو أسۍ۔ بسم اللہ۔ شاباش۔ تیز۔ Cheers, brother, cheers. وارٕ وارٕ۔ Quick, quick. Cheers. یہِ برٛدر چھُ ییٚتٮ۪س حُزیف صٲب تہٕ یُس یہِ مومو چھِ، یِم چھِ چِلی، تہٕ یوٗتاہ یہِ فاسٹ کَرِ، سُے روزِ ٹایم۔ فی الحال گٔے 17 سیکنڈ ٹوٹل۔ فاسٹ چھِ کَرُن، کیٛازِ اَمہِ پَتہٕ یِم برٛدر وَسان۔ چون رِکارڈ گوٚژھ نہٕ کٕہٕنۍ پھٕٹراوُن، برٛیک کَرُن۔ ژےٚ چھُے سُہ ٹایم دیُن، کیٛازِ ژٕ وولُکھ اَسہِ گۄڈٕنیتھ۔ تہٕ اوٚڑ مِنٹ گوٚو۔ اَکٲے ژےٚ مۄکلاو۔ چھُنہٕ یہِ سہل چیلنج تہٕ اگر یِم عام موموز آسان سٹیٖم یا فرایڈ تہٕ یہِ آسہِ ہا مۄکلیومُت، کیٛازِ یہِ چھِ چِلی ییٚتنَس، یہِ چھُ تھوڑا سَخٕے پَہَن آسان۔ اَندَر۔ ترٛیش ٲس یہِ دٔچھنَس۔ 54 سیکنڈ گٔے۔ ترٛیش تہِ چھِ مۄکلاوٕنۍ، کیٛازِکہِ شاباش۔ 1 مِنٹ تہٕ 8 سیکنڈ گوٚو، 1 مِنٹ 9 سیکنڈ۔ ترٛیش تہِ چھِ مۄکلاوٕنۍ۔ خبر یِم تُہۍ تہِ ٲسِو اَتہِ۔ یہِ وَنہِ نا پَتہٕ پانَے۔ اَوَے یِتھَے کٔنۍ۔ اوکے۔ اَکھ وُہ، ہا؟ تہٕ ییٚتہِ ٲسۍ یِم برٛدر، یِمو کوٚر اَکھ وُہَس منٛز بیسٹ ٹراے کٔرِو تُہۍ، چلو، چلو سا۔ اَتھ تھاو یہِ نوٹ کٔرِتھ، لیکھِتھ تھاو یہِ۔ یورٕ لوٚگ اَسہِ دوٚیِم کمپٹِشن۔ یِم برٛدر چھِ ترٛےٚ۔ کَتہِ پٮ۪ٹھ چھِو تُہۍ باے؟ کۄپوارِ پٮ۪ٹھ، ساجد۔ کۄپوارِ پٮ۪ٹھ۔ کۄپوار کَتھ جایہِ؟ سۄگام۔ سۄگام۔ تُہۍ باے؟ کاکپوٗرِ پٮ۪ٹھ۔ کاکپوٗرِ پٮ۪ٹھ۔ کٔنۍ پوٗر۔ ہے، اوترٕ آلو، مگر ژَلَکھ ژٕ۔ بسم اللہ۔ فاسٹ چھِ کَرُن۔ 1 مِنٹ تہٕ 20 سیکنڈ چھُ ٹوٹل ٹایم۔ وٕنکیٚس چھِ یہِ competition chill and grill restaurant تہٕ ییٚتنَس چھِ یہِ موموز برٛدر چھِ، أمِس چھِ 10، بیٛاکھ چھِ، أمِس چھِ 9، بیٛاکھ چھِ تہٕ أمِس چھِ 6۔ نانہِ ییٚتنَس یِم برٛدر کیٛاہ کَرَن؟ چیئرس۔ یَپٲرۍ چھِ برٛدر واریاہ اَصٕل لُک یوٗز کَران تہٕ ہُپٲرۍ فِلحال ہُہ سُہ پیوٚو أتھۍ سۭتۍ۔ یہِ چھِ پَنٕنۍ کِنۍ ٹراے کَران، یِم آیہِ پُلوامہِ پٮ۪ٹھ، کاکپورِ پٮ۪ٹھ آیہِ یِم۔ تہٕ یِم چھِ ترٛیٚیِم کمپٹِشن لوٚگ یَپٲرۍ۔ کٔرِو، کٔرِو سٹارٹ۔ کویِک۔ فاسٹ چھِ کَرُن، مےٚ باسان بِلال صٲب ما نِیہِ یہِ ٹرافی وٕنی گَرَے۔ بِلال صٲب۔ ہا؟ کیٛازِکہِ ییٚمہِ حِسابہٕ ژٕ پوٚکُکھ نا۔ اے کیٛاہ، یہِ چھِ گژھان۔ پَکُن وَکُن ژَلہِ یِمَن تَتہِ۔ ہے، بِلال صٲب، اَتہِ چھُنہٕ تَران سَمجھی بِلال صٲبُن کیٛاہ کوٚر۔ شاباش بِلال صٲب۔ یَپٲرۍ آو۔ چیئرس بِلال صٲبَس۔ ٹایم تھاو تۄہہِ یِکُن۔ 5 سیکنڈ گٔے۔ أکے۔ شاباش بِلال صٲب۔ ژٕ چھُکھ وٕنکیٚس فٔسٹ وِنِنگ پٮ۪ٹھ۔ ژےٚ ٲسۍ تھوٚومُت ریکارڈ۔ ترٛیش تہِ چھِ مۄکلاوٕنۍ۔ 35 سیکنڈ گٔے، 36 سیکنڈ۔ ترٛیش چھِ مۄکلاوٕنۍ۔ ہے، یہِ بۄن تھاو، کَلہٕ پٔتۍ کِنۍ مہ تھاو۔ ہُپٲرۍ تہِ ہُم فِلحال پیٚیہِ تِم أتھۍ سۭتۍ۔ Winner, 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 winner. 57۔ 57، ہا؟ 57۔ ہے، یِمن تھٲیزِ کنٹِنیوٗ۔ 57، یِمن چھِ کنٹِنیوٗ۔ 57 روٗد، پَکھ، پَکھ، پَکھ ژٕ۔ 57، بیٚیہِ ہے، ژٕ چھُکھ آمُت سالس، ہے۔ بیٚیہِ گٔے یِم۔ تھاو سا، آوُٹ۔ ترٛےٚ برٛدر چھِ ییٚتنَس، یِم کَرَن سٹارٹ، بسم اللہ، پَکھ سا۔ فاسٹ چھِ کَرُن، کیٛازِکہِ لیٖڈِنٛگ ٹایم یُس زَن چھِ، یہِ چھُ برٛیک کَرُن تہٕ تُہۍ آیِو چیلنج کَرنہِ، نہ کہِ کھیٚنہِ۔ اور قریب ہے۔ زُہیب صٲب اوس اَسہِ وَنان ییٚتنَس، أسۍ سا کَرو فاسٹ، کَپ سا نِمہٕ بہٕ گَرَے۔ مےٚ چھُنہٕ باسان ژےٚ منٛز کیٛاہ ہیٚکہِ کَتھ کٔرِتھ۔ ہا؟ ما کٔرِو۔ آ، یہِ ہیٚکہِ آرام سان۔ مےٚ باسان کَپ بَنہِ یِہوٚے۔ مےٚ تہِ باسان، مےٚ تہِ باسان۔ کَپ بَنہِ یِہوٚے۔ پٮ۪ٹھٕ چھِ ماتامال۔ یہِ چھُ ماتامال آمُت۔ یَپٲرۍ چھِ بیٛاکھ بہادُر تہِ اَسہِ ییٚتنَس، ثاقب صٲب۔ ثاقب صٲب چھُ پَنٕنۍ کِنۍ کوٗشِش کَران تہٕ صہیب صٲب پیوٚو۔ صہیب صٲبَس، ہا؟ وۄنۍ تُل تا نٔر تھوٚد، نٔر تُل تا اَتٮ۪ن تھوٚد۔ مےٚ چھِ پَے ژٕ موموز تھاوان ژوٗرِ۔ منٛز درٛایو تُہۍ، گٔیِو تُہۍ آوُٹ۔ وۄنۍ چھِ سیکنڈَس منٛز وٕچھُن۔ سیکنڈَس منٛز تہِ گٔیِو تُہۍ آوُٹ۔ مےٚ مۄکلوو اکھ باہ۔ تا ٹایم ہٲیُکھ نَے۔ ہے، یہِ چھُ ہور پٮ۪ٹھ۔ اَتھ ہا پھٕٹراوان وٕنی۔ سٹاپ۔ تھاو سا، ؤتھِو سا۔ صہیب صٲب، کیٛاہ باسیو؟ ثاقب صٲب، کیٛاہ باسیو؟ ہا؟ ٹیوٚٹھ اوس۔ تہٕ یِم ٲسۍ ییٚتہِ ثاقب صٲب، یِم ٲسۍ مطلب 17 ایج ٲسۍ یِم، مےٚ باسان یِمن خٲطرٕ چھُ یہِ مُشکِل تہٕ لۄکُٹ کیٛاہ کَرِ اَتھ؟ تۄہہِ کیٛاہ اوسُے ناو؟ کیٛاہ باسیو ییٚتہِ؟ اٮ۪نجاے کوٚر؟ ہا؟ تُہۍ ٲسِو ماتامال آمٕتۍ، ٲسِو نا؟ تُہۍ؟ صہیب صٲب، ہا؟ صہیب صٲب چھُ وَنان، بہٕ اوسُس آمُت چکرس۔ چلو، شُکر گُزار۔ کمپٹِشن گوٚو اَسہِ آز ختم۔ فیصل صٲب، لیٖڈِنٛگ ٹایم کیٛاہ روٗز آز؟ فی الحال اَسہِ روٗد اَسہِ لیٖڈِنٛگ ٹایم 57 سیکنڈ، 1:09 تہٕ 1:20۔ اَسہِ اوس یہِ تھوٚومُت لۄکٹٮ۪ن، یعنی 10 وُہُر ہیوٚر، 10، 11، 12، 13 وُہُر تہٕ 14 وُہُر، 15 وُہُر، 16 وُہُر، 17 وُہُر، تِمَن ناو تہٕ ہُمَن سَتھ۔ اَسہِ ما پیٚیہِ فیضان صٲب اَکھ سٹیپ اَتھ تُلُن کہِ سُہ چھُ یہِ سٹیپ کہِ اَسہِ ما پیٚیہِ یہِ بَڑنٕے یوت خٲطرٕ تھاوُن۔ آ۔ 18 وُہُر ہیوٚر۔ مےٚ تہِ چھُ باسان بیٚیہِ اَتھ منٛز 17 وُہُر، 16 وُہُر۔ کیٛازِکہِ اَسہِ وُچھ وٕنیُک تام، گٔے أسۍ وٕچھان کہِ لۄکُٹ چھُنہٕ اَتھ کَمپٕلیٖٹ ہٮ۪کان کٔرِتھ کینٛہہ۔ یِمَن تہِ تھاوو، وٕچھو، اَتھ بارَس منٛز کَرو کَتھ باتھ، یِمَن تہِ ما ہٮ۪کو أسۍ تھٲیِتھ۔ آ۔ مگر یِمَن تھاوو گرُپٕے الگ۔ تی چھُ مےٚ تہِ باسان۔ یِمَن تھاوو أسۍ بَڑٮ۪ن۔ چلو، ویٖڈیو کٔرۍزیو لایِک، شِیر، چینل کٔرۍزیو سبسکرایب۔ باقٕے بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔